السلام علیکم عزیز بچو، کلاس ایٹتھ، پویم رنکلز، ایٹتھ انگلش. سنکی پویٹ چھو یت پویمی منز یو ماج متعلق کات کارن کمو سٹیجو منش گزران، کوتا کمپیشن، کوتا نرمی، کوتا برداشت امس پیوان یہ بچ پالان پالان کرن، اور ام خطر کتا مرحلو منش امس گزرن پیوان منش اخ احساس ات دنیوان یہ موج یس پرت کا چیز پنس بائی سند خطر سیکریفائی کران چھو اور یہ سنز اک زد اک اندرونی زدی خواہش آسان پنن پان مشکلاتن مز تکالیفن مز ترائیت اور بچس گسے نہ کن طریقہ کان گسے نہ ہوت گسن کے یہ گسے اک بہترین انسان بنن گو یہ رچان امس ام موجوب یہ ترائی چائلڈہڈ کر کراس یہ وات جوان گو یہ امس ات ام حوال تم سنز ترقی منزل ترقی ہند منزل ترائی تیزی سان ام امید سان اور یہ بن آخری زمانس مز میون سہر یہ امید تھوت امس یہ اللہ تعالیٰ ہن آسان یہ اک رحم دلس مز ترومت یمیک نہ انسان دنیا مز کان ات کان بدل ہک دیت کی اور یس نہ حق ادائی یتس ونو یس نہ کان انسان ہک کرت کی توش ون آمت یس انسان سمول موج یا دیو مز اک زندہ اس پت لبن جنت کی سس گو ہلاک یت ون آمت ماج ہند کھورن تل جنت اور یہ تھی ون آمت اس مولس ماج کن انسان نظر تراوان چاہے کہ حجک ثواب امس ملان بہرحال دنیا کان تہ مذہب اس آسے سو مدرہڈ ماج ہند محبت ماج ہز خدمت ام سند یہ کم حق ہو حق ادائی درس دیوان تو دنیا مز برہ پکن اک اخ واحد ذریعہ اگر انسانس ماجہ ہند دعا ست آسن اور سو انسان ناکام گسان یس موج است یہ پتہ ہند دعا نی کی بہرحال رنکلس یت پویمہ مز یہ پویٹ ڈس لفظ رنکل فور ٹائمز یوز کران ژورمہ پھر ژور پھر یہ رنکل استعمال کران اور لفظ رنکلس اس پلورل یہ دوئی پھر استعمال کران اس ہسے ژو لاسٹ رینکل اس سپریشن سو نوان سپریشن لاسٹ رینکل سے اس سپریشن نوان پونسم رینکل بلا مدر میک فنائٹ سیکریفائز فار دیئر چلڈرن بلا بچ موج اس آسان چھو یہ چھو بے شمار لا تعداد قربانی پنس بچہ سند خاطر دیوان انکلوڈنگ ایون گیونگ اپ آل دے پوزز اور یہ سوری چھ یہ گیو اپ کران تراوان یہ امس یہ امس آسان چھ میسر یہ سوری چھ امس پہ قربان کران یہ سوری چھ ات لت دیوان اور ام سون توجہ چھ بنان صرف بچہ سچ سیکریفائز از ہیوی اور یم قربانی تیز اس اگر کان انسان واریہ زیادہ آس فرا بردار ونو اس پہ دپ ہے یمن قربانی ہند حق ہیک بہ ادا کرت اور ناممکن سہ ہیک یمن قربانی ہند حق ادا کرت تو امن ہند قیمت یوت بھاری اس انسان سند بسچ کھت چھ چلن یوز ٹو ایپرشیٹ
چَنان نیٖڈ ٹُو ایٚپرِشِیٹ. بَچَن پَزِ داد دیُن. بہرحال ایٚپرِشِیٹ, تحسیٖن دیُن, دادِ تحسیٖن دیُن, داد دیُن, تعٲریٖف کَرٕنۍ. بہرحال اِنسان أمۍ سٕنٛز تعٲریٖف کَرِ ایٚپرِسیشَن اینٛڈ رِسیپرُکیٹ مَدٲرٕس لَو. اَکھ گژھِ أمِس ایٚپرِشِیٹٕے یوت نہٕ کینٛہہ, بیٚیہِ گژھِ رِسیپرِکیٹ کَرُن, حق اَدٲیی تہِ گژھِ کَرُن یُس ہَسا أمِس آدری محبت میوٗلمُت آسان چھُ. دَ پویِم رِلیٹٕز دَ سیکرِفایز اے وومین میکٕس, اور یَتھ منٛز چھُ آمُت یی وَننہٕ کۭژاہ قۄربٲنی سیکرِفایزٕز چھِ یہِ دِوان وایل دَ پاتھ اِز پَرِ مَدَرہُڈ چہِ سِٹیجو مٔنٛزۍ گُزران آسان چھُ, اور یِمو سِٹیج کرٛاس کَران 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 کۭتیٛاہ قۄربٲنی چھِ أمِس پٮ۪وان دِنۍ. بہرحال یہِ اوس پویِم رِنٛکلٕز, اور باقٕے أسۍ پَرو اِنشاء اللہ صُبحس. فی امان اللہ.